بات کرو۔ کہِ اگر ہسا مطلب یہِ کٲم کرو، کہِ امہِ سۭتۍ کیٛاہ سپدِ، اگر فلٲنی کٲم کرو، امہِ سۭتۍ کیٛاہ گژھِ۔ مگر مےٚ اوس دِل ونان کہِ مطلب نہ، یہِ چھُنہٕ راہِ نبی صلی اللہ علیہ وسلم کینٛہہ۔ ٲس آسہٕ زیادٕ پہن موکل در کامہِ، یتھ زن أسۍ جِنیات ونان چھِ۔ کیٛازِ مطلب انسان پرٛزناوُن چھُ واریاہ مُشکِل۔ مےٚ آو یہِ سمجھ کہِ مطلب یۄس ہا تمہِ ساتہٕ یہِ أنٛدروٗنی دٔلیٖل أمۍ مےٚ ؤنۍ، یہِ ہسا ؤنۍ أمۍ بذریعہ موکل۔ جبار صٲب چھِ أہنٛدۍ طٲلب چھِ وٕنکیٚنس مطلب کشمیٖرس منٛز تقریباً پرٛٮ۪تھ کُنہِ جایہِ، پرٛٮ۪تھ کُنہِ ڈسٹرکٹس منٛز۔ انسان سٕنٛدِس وجوٗدس منٛز نَوَن دروازن ہٕنٛز دٔلیٖل چھِ۔ اکھ گٔے یِم زن پیٚٹھِم ستھ دروازٕ چھِ انسانس، بیٚیہِ یِم انسانس بٔنِم زٕ دروازٕ چھِ، سطرٕکۍ دروازٕ یِم زن زٕ چھِ، یِم تہِ چھِ یِمن نَوَن دروازن ذٔریعہٕ۔ روحی کشیفن کٔرۍ یِمے نَو دروازٕ استعمال، امچی پاور ہٲوِن، امچی دٔلیٖل دِژٕن۔ گوٚو، یہِ چھُ پننُے ریسرچ کران، پننُے تحقیٖق کران، پننی پاور مطلب پانس پٮ۪ٹھ استعمال کران۔ بوزنہٕ کِس صوٗرتس گژھِ آسُن وۄنۍ وٕچھنُک صوٗرت۔ نفسِ امار گوٚو کیٛاہ؟ یہِ چھُنہٕ لفظ، چھُنہٕ یہِ کینٛہہ، لفظٕے یوت چھُنہٕ یہِ کینٛہہ۔ کیٛاہ اَسہِ چھِ لفظس تھاوان نفسِ امار؟ ہے، کیٛاہ یہِ؟ أمِس ٲس نہٕ مطلب عزازیٖلس اور اژنٕچ مطلب گُنجٲیشی۔ مگر تُہۍ وٕچھِو کہِ مطلب اُہُنٛد پاور، یہِ کۭژاہ بٔڑ ہستی اوس، کہِ یہِ کِتھ پٲٹھۍ ژاو أمِس نِش، أمۍ کِتھ پٲٹھۍ کٔر غلبہٕ أمِس اور اَتہِ کوٚڑُن نٮ۪بر۔ فقیٖر شاہ عبدالرشیٖد صٲب چھِ بعنایت رب العزت، یِم سنے یتھ، یِم وٲتۍ یتھ معاملس منٛز، ان الذین آمنوا، یِمو ایٖمان اوٚن۔ اما کتھ پٮ۪ٹھ اَنہِ ایٖمان؟ یہِ چھا ہٕٹہٕ مٕٹے مطلب ہوہس منٛزٕے ایٖمان؟ یا اتھ ونہِ پتہٕ ایٖمانٕے؟ ایٖمان چھُ تتھ چیٖزس ونان، یہِ زن وٕچھِتھ تہٕ بوٗزِتھ آسہِ۔